اسلامُ علیکُم. ٹاٹو بچو، یہِ چھِ اولٕچ کٲشِر کِتاب. آز چھُ اَسہِ سبق پَرُن اَتھ یہِ حرف کیٖف. یہِ چھُ کیٖف، اَتھ چھِ دُ چشم سۭتۍ، گوٚو کیٖف تہٕ دُ چشم ییٚلہِ رَلاوو گوٚو حرفَس پٮ۪ٹھ چھِ یِم لفظ ییٚتٮ۪تھ یہِ حظ یِم شکلہٕ بَنٲوِتھ، پَتہٕ چھِ یِمَن ہُنٛد ناو لیٚکھِتھ، تہٕ یِمَن لفظن ہُنٛد ناو چھُ گژھان سِٹاٹ اَمی سۭتۍ. ییٚتٮ۪تھ چھُ یہِ گوٚو چھُ تہٕ لام، کھل کھل، ییٚتہِ چھُ کھل بَنٲوِتھ لام کھل کھل. یِتھَے کٔنۍ چھِ ییٚتٮ۪تھ نوٗن گاف رے کھنٛگٕر کھنٛگٕر، نوٗن گاف رے کھنٛگٕر، کھنٛگٕر، کھل کھنٛگٕر، کھل کھنٛگٕر. آ یِتھَے کٔنۍ چھِ ییٚتہِ بۄن کَنۍ یہِ چھُ تہٕ پٮ۪ٹھ چھُس ٲ آواز نِشان، گوٚو یہِ گوٚو زے تہٕ اَتھ چھُس ٲ آواز نِشان تَلہٕ کَنۍ، گوٚو زٕ تہٕ رے کھٔزٕر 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 کھٔزٕر. آ یِتھَے کٔنۍ چھِ ییٚتہِ تہٕ پَتہٕ چھُس نوٗن، گوٚو کھَن کھَن، کھل کھنٛگٕر، کھٔزٕر، کھَن کھل کھنٛگٕر، کھٔزٕر، کھَن. ییٚتہِ چھِ کھل شکٕل بَنٲوِتھ، یعنی آنٛگُن چھُ آسان یَتھ أسۍ کھل ٲسۍ وَنان برٛونٛہہ، اَتھ منٛز چھِ آسان دانہِ تھٮ۪پرِ تہِ، گاسہٕ یہِ حظ یہِ ڈیرو تہِ، تہٕ اَتھ چھِ وَنان کھل. یِتھَے کٔنۍ گوٚو یہِ ہَسا یہِ ییٚتہِ چھُ کھنٛگٕر، یہِ کیٛاہ چھُ کھنٛگٕر بَنٲوِتھ، یِم گٔے کھٔزٕر، یہِ گوٚو کھَن. کھل کھنٛگٕر کھٔزٕر کھَن. یِم کھَس پٮ۪ٹھ چھِ یِم ژور لفظ پٔرۍ اَسہِ، بیٚیہِ چھِ یِہٕنٛز شکلہٕ تہِ ییٚتٮ۪تھ دِتھ، تہٕ یہِ کٔرۍزیو تُہۍ یہِ سبق یاد، بیٚیہِ کٔرِو کٲم، پَتہٕ لیکھزیو زٕ زٕ پیج ییٚمِکۍ. گۄڈٕ لیکھِو أکِس پیجَس پٮ۪ٹھ یہِ کھل کھنٛگٕر کھٔزٕر کھَن، یعنی اگر یِم أکِس سٕترِ منٛز واتَن، پَتہٕ لیکھِزیو بیٚکِس سٕترِ منٛز تہِ یِتھَے کٔنۍ، پَتہٕ بیٚیِس منٛز تہِ یِتھ کٔنۍ، کٔرِو اَکھ پیج کَمپٕلیٖٹ پَتہٕ لیکھِو بیٛاکھ پیج، تہٕ یِتھَے کٔنۍ صاف صاف یہِ ہَسا یہِ گژھن زٕ زٕ پیج ڈیلی لیکھٕنۍ. شُکریہ.